کڑبجا، کڑبجا، کتہ چھُسے، کتھ بج میٛٲنی لالاو مےٚ۔ آ، کٹبج سہ چھِ یتی، کٹبج پگاہ روزِ تیار، بہٕ کرناوٕ سہ گۄڈٕ کرونا ویکسیٖن، یہِ چھُ مگر کٹبج ضروٗری۔ کیٛازِ؟ سہ چھُنہٕ گرٕ نیرُن؟ اتی گانس منٛز بہٕ اتی کھے گاسہٕ، کیٛاہ گوٚو سہ؟ او، مگر کٹبجا افسوس، ژےٚ ما چھی پتہ؟ ہتا چارے گورنمنٹن کھولُکھ گارڈن تہٕ پارک۔ شارک یہِ چھُ کرونا پیاران، کُس ییٚتہِ تہٕ کٔمِس کرٕ بہٕ امنے؟ ییٚمِس کرونا ترُس آسہِ کٔرِتھ، سُہ ہیٚکہِ پارکہِ منٛز یا گارڈن منٛز گارڈن گارڈن کٔرِتھ۔ اس لیے بہٕ کرناوٕ سہ پگاہ کرونا ترُس، پتہٕ گژھِ دۄشوے نِشاط شالمار۔ آہا، کیٛاہ آبشار۔ کٹہٕ بچا، یہِ چھُ ضروٗری۔ ژےٚ چھُنہ ٹیوٗلِپ گارڈن یاد؟ تَمہِ دۄہ گوٚو کرونا بِچور تہِ پریشان۔ وۄنۍ تاوَن زدہ کٔمِس کٔمِس اَژٕ بہٕ پرٛکِس۔ سُہ اوس سیکنڈ ویو۔ وۄنۍ چھُ دَپان تھٲڈ ویو۔ مان ژٕ، یِتھ کٔنۍ کرکٹ منٛز چھِنہ آسان سُہ تھٲڈ امپیر۔ یہِ مان سُے تھٲڈ ویو۔ یُس گۄڈٕنِکۍ تہٕ دوٚیمہِ ویوِ تلہِ درٛاو، تٔمِس کرِ یہِ تھٲڈ ویو پانے اونٛگٕج کھڑا، کلیٖن باولڈ۔ ژےٚ چھُنہٕ اندازہ تہِ کٹہٕ بچا کیٛاہ ہیٚکہِ گٔژھِتھ۔ گورنمنٹس پزِ ویسے نظر تھاوٕنۍ، لوٗکن تہِ پزِ سیزر تھاوٕنۍ۔ لوٗکھ تھاوٕنۍ نہٕ سیزر، کرونا کڑِ پانے حجر۔ SOP کرِ فالو، نتہٕ کرِ کرونا آلو۔ کنس تل کرِ کنہٕ منہٕ تہِ۔ ژےٚ کیٛاہ کرے؟ کٹہٕ بچا تیاری کرے، نصف کٔشیٖر آسہِ ووتمُت شالمار، ژےٚ چھِ ترٛوش تہِ وُنہِ کرنے۔ پتہٕ مِلے نہٕ جاے تہِ، نہ مےٚ بیٚہنس تہٕ نہ سُہ گاسہٕ کھٮ۪نس۔ ہتہٕ بہٕ چھُے دپان، یہِ پارک تہٕ گارڈن تہِ کیٛاہ بلاے چھُ کٹہٕ بچا؟